السلام علیکم سبجکٹ چھُ کٲشُر جماعت چھِ سٔتِم سبقُک ناو چھُ سُیا کینٛہہ لفظ چھِ اَتھ ہیٚرِ کَنۍ ٹاٹھیو بچو زرٮ۪ر امیُک معنے گوٚو اِزاہ واتناوُن ژھۄیہِ پیش گٔے سٲزِش حیوان ژھۄیہِ گٔے سٲزِش پوٚش گٔے حیوان ٹھۄل ٹھۄل گوٚو لڑٲے پاز گوٚو کۄلوان ناش امیُک معنے گوٚو تبٲہی لیُژ گوٚو ڈیُل کانٛہہ چیٖز ڈیُل آسُن دِل مولوٗل گوٚو پریشان آسُن یِتھَے ہیوٗ آسُن پاپر جاے گٔے آبٲدی بُک بُک گوٚو کُنہِ چیٖزس تھوٚپ لگُن پتہٕ کھسہِ بٹھیو پیٖٹھۍ کھسُن اونتی ورمن اوس کٔشیٖرِ ہُنٛد اکھ ناماوار راز تٔمۍ کٔر 855 عیسوی پٮ۪ٹھ 863 عیسوی تام حکوٗمت سُہ اوس گاٹُل تہٕ گاٹلٮ۪ن قدٕر کرن وول ہنگہٕ منگہٕ اوس نہٕ حُکُم کڑان کٲنٛسہِ اوس نہٕ زرٮ۪ر واتناوان یِمن ہینٛگ دارن رازس خِلاف ژھۄیہِ کرنس یا پانہٕ ؤنۍ ٹھۄلہٕ ٹھۄل کرنس عادت گوٚمُت اوس تِم ہیانٲوِن پوٚت لوٗکن واتنووُن سۄکھ پٔش مارنس لوگُن ٹھاکھ پرٛٮ۪تھ کانٛہہ اوس امن تہٕ سکوٗن سان روزان واریاہ نٔوۍ گام بسٲوِن واریاہ منٛدر کرنٲوِن تعمیٖر اونتی پور شہر اوس امی رازن بسومُت آز چھِ اتھ وٲنٛتۍ پوٗر ونان یہِ سراے چھِ سری نگرٕ پٮ۪ٹھ 28 کِلومیٖٹر دوٗر جوٚم سری نگر سڑکہِ دوپاسے آباد